بوٗزمُت، یَتھ شیٖنَس سۭتۍ چھُ وَسان کیٛاہ تام ہیٚرِ، مگر السلام علیکم دوستو، تۄہہِ برٛونٛہہ کِنۍ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ پٕلے۔ وَننہٕ چھِ یِوان اَکھ سۄرُپھ ووٚتھ شیٖنَس سۭتۍ آسمان پٮ۪ٹھ۔ دوستو، یِمو چھُکھ اَتھ ویٖڈیو تُلمُت، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق برٛونٛہہ کُن کَتھ۔ تۄہہِ چھُو پَتہ، مےٚ چھُ بوٗزمُت، ییٚلہِ بہٕ لۄکُٹ اوسُس نہ حظ، مےٚ چھُ بوٗزمُت، یَتھ شیٖنَس سۭتۍ چھُ وَسان کیٛاہ تام ہیٚرِ، مگر یہِ اوس باسان مےٚ اَپزُے آزُک تام۔ مطلب، چھُ کیٛاہ یہِ؟ یہِ چھُ سۄرُپھ ہیوٗ باسان۔ چھُنہ حظ؟ یہِ وٕچھِو تُہۍ، مطلب، اللہ اکبر، خدایا، اللہ اکبر۔ اَتھ منٛز ہٮ۪کو نہٕ حظ رٔٹِتھ؟ ضروٗری کیٛاہ چھُ اَتھس منٛز رَٹُن؟ وَنان، یہِ چھُ آسان کیٛاہ تام شاہ مار۔ اَہَن حظ، آ۔ چھُنہ؟ یہِ چھُ دَپان آسمان پٮ۪ٹھ وَنان، بہٕ کھٮ۪مَکھ سٲری بۄنہٕ لوٗکھ، رَٹ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ، یِم چھِ وَنان، یِم سۄرُپھ لۄکٕٹۍ چھِ ؤتھمٕتۍ آسمان پٮ۪ٹھ، یِم چھِ ہاوان ویٖڈیو کِلپہِ منٛز۔ مگر دوستو، مےٚ چھُنہٕ وٕنِچ تام زٕہٕنۍ بوٗزمُت اَتھ مُتعلِق کانٛہہ الفاظ کٲنٛسہِ نِش کہِ آسمان پٮ۪ٹھ چھِ وَسان کانٛہہ سۄرُپھ۔ دوستو، تۄہہِ کیٛاہ چھُ اَتھ مُتعلِق راے؟ تۄہہِ اگر بوٗزمُت چھُو اَتھ بارَس منٛز کینٛہہ، تُہۍ ؤنۍزیو مےٚ کومٮ۪نٛٹ سیکشَنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چَنَل سَبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔